السلام علیکم ٹاٹھیو بچو، اُمید چھم کہِ تُہۍ ٲسِو سٲری وارٕ پٲٹھۍ۔ آز چھُ میون موضوع بابا جوتو۔ اَمہِ برٛونٛہہ تہِ پَرنٲومٕتۍ تُہۍ مےٚ أمِس مُتعلِق۔ بابا جوتو کَتھ سَنَس منٛز زاے، بیٚیہِ کَتہِ زاے یِمہٕ، اَمہِ برٛونٛہہ اَسہِ یہِ کہِ بابا جوتوَن کٔمۍ سٕنٛز عبادت، پوٗجا کٔمۍ سٕنٛز ٲسۍ کَران، لۄکچار پٮ۪ٹھٕے کیٛاہ اوس أمِس کوٚر، یہِ کَتھ منٛز ٲسۍ زیادٕ وقت پَنُن گُزاران، بیٚیہِ کیٛاہ ٲسۍ یِم کَران، کِتھ پٲٹھۍ ٲسۍ یِم عبادت کَران۔ آز پَرو أسۍ أمِس مُتعلِق باقٕے۔ بابا جوتو یُس اوس، آز پَرو أسۍ، جوجی ٲس۔ جوجی ٲس بابا جوتوَس ماس، أمِس ٲسۍ ستھ نیٚچِوۍ۔ تٔمۍ وُچھ لوٗکھ چھِ بابا جوتوَس عزت کران تہٕ أنٛدٕرۍ لٔگۍ حسد نادِن۔ بابا جوتو ٲس، جوجی یُس اوس، یہِ ٲس بابا جوتوَس ماس، أمِس ٲسۍ ستھ نیٚچِوۍ۔ یِم ٲسۍ حسد کہِ نارٕ سۭتۍ دَزان، کہِ کیٛازِ بابا جوتوَس ٲسۍ لوٗکھ کران واریاہ عزت۔ پَتہٕ اَمے عزتہٕ سۭتۍ، اَمے سۭتۍ ییٚلہِ حسد کہِ نارٕ لٔگۍ تہٕ بابا جوتوَن ترٛوو یہِ گام تہٕ گوٚو بیٚکِس جایہِ، کوٚر تٔمۍ بیٚیہِ، مطلب، یہِ پَنُن گام ترٛٲوِتھ ژوٚل تٔمۍ پَتہٕ دوٗر۔ ژَلان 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 وٲتۍ تِم کَہَن کِس چَکَس نَکھٕ پِنجوڈی گامَس منٛز۔ اَمہِ زمانہٕ ٲسۍ بھیٖم دیو سٕنٛدۍ نابالغ، اَتھ زمانَس منٛز ٲسۍ بھیٖم دیو سُنٛد نابالغ نیٚچوٗ اَتھ جیٚمہِ کِس اَتھ منٛز کران، سُہ اوس جیٚمیُک اَکھ رازٕ۔ سُہ اوس اَتھ رازٕ۔ تِہنٛدِس ناتجرُبی مۄکھٕ ٲس تِہنٛدِس مام، یُس تٔمِس سُہ مام اوس ویٖر سِنٛگھ، مَتھ ٲسۍ پہٲڑی علاقَن ہُنٛد اِنتظام چلاوان۔ ویٖر سِنٛگھ یُس اوس، یہِ اوس ہٮ۪نٛگدار تہٕ بابا جوتوہَن مۄنٛجہِ تٔمِس کمانہٕ باپتھ کینٛہہ زٔمیٖن، مۄنٛگُن أمۍ سٕنٛدِس مامَس کینٛہہ زٔمیٖن، یُتھ سُہ یہِ پَنُن روزگار ہیٚکہِ پَکنٲیِتھ۔ ویٖر سِنٛگھَن دِژ تٔمِس فنٛڈ تہٕ بیٚیہِ بوٚو زٔمیٖن، یعنی سُہ اوس فنٛڈ زٔمیٖن گوٚو، یہِ اوس بنجر زٔمیٖن، اَتہِ اوس نہٕ کھَسان فصلہ وصلہ کِہیٖنۍ، دیُتنَس أمۍ یہِ زٔمیٖن۔ تہٕ اَتہِ ٲسۍ کٔنٛڈۍ، اَتہِ ٲسۍ زنٛڈ، بیٚیہِ یِمَن کُلٮ۪ن ہٕنٛدۍ، بیٚیہِ کھُڑۍ مٔنٛڈۍ ٲسۍ، سٔرٕپ ٲسۍ، بِچ ٲسۍ، باقٕے ٲسۍ کھمبرَن، یِمَن اَمبار ٲسۍ، باقٕے ژھۄٹھ اوس اَتہِ۔ ویٖر سِنٛگھَن سوٗنٛچ زِ بابا جوتوَس یُس مےٚ یہِ زٔمیٖن دیُت، یہِ چھِنہٕ فصلَس وۄپداونَس لایق کِہیٖنۍ، تہٕ أمِس گژھِ یہِ کرٛنٛجلہِ آب سارُن۔ مہادٕ سَپُد زِ ییٚمِس سۭتۍ بابا جوتو یُس فصل اَتھ زٔمیٖنَس منٛز وۄپدِ، اَمیُک ژوٗرِم حِصہٕ چھِ دیُن بابا جوتوَس سرکارَس کُن۔ بابا جوتوہَن کٔر کُٹھ تہٕ کَلہٕ ملہٕ ؤلِتھ، تھکھ روٚستُے کٲم اَتھ زٔمیٖنَس پٮ۪ٹھ۔ یہِ بنجر زٔمیٖن بَنووُن، یہِ بَنوو، ژانٛگہِ اوس، بانٛگہِ اوس نیران، ژانٛگہِ اوس گَرِ یِوان، ماتا ویشنو دیوی ہُنٛد آشیٖرواد اوسُس، بیٚیہِ باقٕے دوستَن یارَن سۭتۍ کوٚرُن اَتھ زٔمیٖنَس، یہِ بَنووُن، زٔمیٖن بَنووُن فصل وۄپداونَس لایق۔ اَتہِ وۄپدٲوٕن کٕنٕک۔ کٕنٕک ییٚلہِ تیار گوٚو، لوٚنِتھ تہٕ بیٚیہِ چھۄمبِتھ، بوٚرُن بورٮ۪ن منٛز۔ ویٖر سِنٛگھَس ییٚلہِ اَتھ کُن نظر پیٚیہِ، أمِس بدلے نیت، أمِس بدلے نیت، أمۍ تُج یہِ زٔمیٖن، یُتھُے أمۍ بوٗز، أمِس پیوٚو آسمان پٮ۪ٹھ، أمِس پیوٚو، دیُتُن فصل تہٕ سُہ پیوٚو زٔمیٖن، آسمان پیوٚوُس، زٔمیٖن تہٕ آسمان پیوٚو أمِس پٮ۪ٹھ۔ فصل وٕچھِتھ تہٕ بدلے أمِس، أمِس پھِرِ یِم ٹٲرۍ، یہِ لٔگۍ أچھ پھِرنہِ۔ بابا جوتَس دیُتُکھ حُکُم زِ نٮ۪صٕف، تۄہہِ اوس ژورَے حِصہٕ دیُن، مگر پَتہٕ بدلوو أمۍ یہِ۔ دوٚپُکھ أمِس بابا جوتَس، "ژٕ دِ سا وۄنۍ نٮ۪صٕف حِصہٕ اَمیُک۔" باباہَس گوٚو اَتھ نا اِنصٲفی پٮ۪ٹھ حٲران۔ تٔمۍ پھیٖرۍ سرکارَس کُن بُتھ، دوٚپنَکھ زِ، "بہٕ دِمہٕ پَنُن زُو، مگر مہادٕ ڈَلہٕ نہٕ کینٛہہ۔" سرکٲری کاندُر لٲج أمِس سۭتۍ زورٕ زبردستی کَرٕنۍ۔ بابا جوتو کھوٚت کٕنکہِ بورٮ۪ن پٮ۪ٹھ تہٕ ویٖر سِنٛگھَس خاندانَس دیُتُن شاپ۔ شاپ دِتھ وٲجِن پانَس پنٛنِس وَچھَس شرٛاکھ۔ یُتھُے شرٛاکھ وٲجِن، سورُے کٕنک گوٚو خوٗنہٕ سۭتۍ، خوٗنٕے خوٗن گوٚو۔ بابا کوڑی یُس أمۍ سٕنٛز کوٗر ٲس بابا جوتوٗ، أمۍ وُچھ نہٕ یہِ مٲلۍ سُنٛد یہِ، یُس أمۍ وُچھ یہِ مٲلۍ سُنٛد یہِ خوٗن، أمۍ کوٚر نہٕ یہِ برداش کینٛہہ۔ بابا کوڑِیَن زول مٲلۍ سٕنٛزِ چِتا پٮ۪ٹھ، یُس اَسہِ چِتا، یُس یہِ یَتھ پٮ۪ٹھ یہِ دَزان، أمۍ زول پَنُن پان اَتھ منٛز۔ وۄمید چھَم کہِ تۄہہِ آسیو یہِ سَمٕجھ آمُت أمِس بابا جوتوٗوَس مُتعلِق۔ اَمہِ پَتہٕ پَرو أسۍ بیٚیہِ، سُہ پَرو أسۍ پَگاہ اِنشاء اللہ۔ خدا حافظ۔